پکوڑن تہٕ لِپٹن چایہِ چھُ یُتھ لطف زِ اِنسان ہیٚکہِ نہٕ لفظن منٛز بیانٕے کٔرِتھ۔ ماشاء اللہ، ماشاء اللہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲوتن تۄہہِ تہٕ اَسہِ پننِس حفظ امانس منٛز۔ آمین یا رب العالمین۔ آز کَرٕ بہٕ تۄہہِ سۭتۍ اکھ سپیشل لِپٹن چاے تہٕ بیٚیہِ گنٛڈٕ پکوڑن ہٕنٛز ریسپی شیئر۔ اَمہِ باپتھ نِکراوَکھ بہٕ یِم گنٛڈٕ تہٕ مگر گنٛڈٕ چھُ مےٚ زٲویُل زٲویُل کتراوُن۔ بس صرف چھُ مےٚ أکسٕے گنٛڈس بناوٕنۍ گنٛڈٕ پکوڑٕ۔ أکِس گنٛڈس وٕچھتو تُہۍ کۭتیاہ گنٛڈٕ پکوڑٕ بنن۔ تہٕ سۭتی کَرٕ بہٕ یِم مرژٕوانٛگن زٕ ترٛےٚ تہِ کٹ تہٕ یِمن مرژٕوانٛگنن تہِ کَرٕ بہٕ نیُک نیُک تہٕ گنٛڈٕ پکوڑن گژھن مرژٕوانٛگن ضروٗری آسٕنۍ۔ تہٕ اَمہِ علاوٕ اگر دانہِ وَل آسہِ تہٕ دانہِ وَل تہِ ہٮ۪کوکھ ایڈ کٔرِتھ۔ تہٕ وۄنۍ گوٚو پُدنہٕ تہِ چھُ گژھان واریاہ مَزٕدار یِمن گنٛڈٕ پکوڑن منٛز۔ چوٗنٛکہِ آز چھِ یِوان یومِ وۄستاد مناونہٕ، اَتھ سلسلس منٛز چھَس بہٕ تِمن وۄستادن مُبارک باد دِوان، یِمو پننٮ۪ن طٲلبہِ علمن نیک، رٕژ تہٕ دیانت دٲری ہٕنٛز تربیت چھِ دِوان تہٕ اخلٲقی طور چھِ یِمن بُلند مُقامس تامَتھ واتناوان۔ ییٖتِس کالس مۄکلٲو مےٚ یپٲرۍ کِنٮ۪تھ سبزی تہِ کترٲیِتھ تہٕ وۄنۍ چھُ مےٚ نیُن بیٛاکھ سٹیپ۔ أزِکۍ گنٛڈٕ پکوڑ چھِ سٮ۪ٹھٕے خاص، تِکیٛازِ یِم بنن نہٕ آٹہِ یوتٕے سۭتۍ کینٛہہ۔ یَتھ چھانہِ منٛز ترٛوو مےٚ اوٹ تہٕ سوٗج، یعنی کہِ نٮ۪صٕف ترٛوو مےٚ اوٹ تہٕ نٮ۪صٕف ترٛٲومَس سوٗج۔ یہِ اوٹ تہٕ سوٗج کوٚڑ مےٚ گۄڈٕنٮ۪تھ چھانِتھ، تِکیٛازِ گرم اوس تہٕ ہو سکتا ہے کُنہِ ساتہٕ چھِ آسان کیوٚم شیوٚم، نَتہٕ ٲس یہِ چھٲنِتھ۔ وۄنۍ کَرو اَتھ سۭتۍ تھوڑا سا نوٗنہٕ رَژھِ ہنا، مرژٕوانٛگَن ترٛاووس پننہِ ٹیسٹ مُطٲبِق تہٕ اَمہِ علاوٕ ترٛاووس لیٚدٕر۔ مٔزیٖد گژھِ اجوایِن رَژھِ ہنا تہٕ زِرِ رَژھِ ہنا ضروٗری یِمَن ترٛاوٕنۍ تہٕ یِمو سۭتۍ چھُ بَڑٕ لطف یِوان پکوڑن۔ وۄنۍ کَروکھ یِم سٲری چیٖز مِکس تہٕ اَمہِ پَتہٕ کَرو اَتھ آبہٕ ہن ایڈ تہٕ آبہٕ ہن ایڈ کرنہٕ پَتہٕ کیٛاہ کَرو اَتھ، سُہ وٕچھو أسۍ برٛونٛہہ کُن۔ تہٕ فی الحال چھِ مےٚ تۄہہِ سۭتۍ بیٚیہِ کینٛہہ مۄختصر کَتھ کَرنہِ وۄستادَس مُتعلِق شیئر۔ وۄستاد مطلب گوٚو نہٕ سُے وۄستاد یُس اَسہِ سکوٗلَس منٛز سبق چھِ پَرناوان یا مکتبَس منٛز کلامِ پاک چھِ پَرناوان، بلکہِ گۄڈٕنیُک وۄستاد یُس پرٛٮ۪تھ کٲنٛسہِ اِنسانَس چھِ آسان، سُہ چھُ آسان پَنٕنۍ موج تہٕ تَمہِ پَتہٕ چھُ آسان پَنُن بابہٕ صٲب۔ موج چھِ کۄچھِ منٛز رٔٹِتھ ییٚتھۍ کِچنَس منٛز بِہِتھ پنٛنِس بَچَس رٕژ تہٕ جان تربیت کران۔ ییٖژاہ موج بَچَس اَصٕل تربیت کَرِ، تیوٗتاہ بَنہِ بَچہِ اَصٕل۔ اگر کانٛہہ خٲمی روٗز ماجہِ ہِنٛزِ تربیتہِ منٛز، تیٚلہِ چھِ بَچَس منٛز تہِ خٲمی ہٮ۪کان روٗزِتھ۔ تہٕ بیٚیہِ چھُ بَچہِ ماجہِ نِش سورُے کینٛہہ ہیٚچھان، ایٖماندٲری یا بے ایٖمٲنی یہِ سُہ کران آسہِ موج، تی چھُ پَتہٕ بَچہِ تہِ پنٛنہِ زِندگی منٛز کران۔ یَپٲرۍ کِنۍ وٕچھِو تۄہہِ زِ یُس یہِ سوٗج تہٕ اوٹ مےٚ بَنوو، تہٕ اَتھ منٛز کَرِ مےٚ یِم سارے سبزی ایڈ، سۭتی کٔرمَس ٹماٹر پیوٗری زٕ ترٛےٚ چمچہٕ۔ اَمہِ پَتہٕ تھاوَن بہٕ وۄنۍ یہِ مِکسچر ریسٹَس تہٕ تۄہہِ سۭتۍ کَرو مٔزیٖد کَتھ۔ وۄنۍ ییٚلہِ یہِ بَچہِ چھُ تھوڑا دوٗر ہیوٗ گژھان، یہِ چھُ ماجہِ ہِنٛدِ کۄچھِ منٛز بۄن وَسان تہٕ پَکُن ٹُکُن چھُ ہٮ۪وان، قدم چھُ کَڑان، تہٕ أمۍ سٕنٛزِ زِندگی منٛز چھُ پَتہٕ دۄنوٕنی ہُنٛد آسان اَہَم رول تربیتَس منٛز، تِکیٛازِ یہِ چھُ پَتہٕ باب صٲبَس نِش تہِ پَنُن ٹایم گُزاران۔ اوٚتام اوس زیادٕ پَہَن ماجہِ نِشی بیٚہوان، تہٕ وۄنۍ چھُ یہِ باب صٲبَس نِش تہِ بیٚہوان۔ وۄنۍ چھُ یہِ سورُے وٕچھان، یہِ چھُ ریٖڈ کَران میون مول موج کیٛاہ چھُ کَران تہٕ مےٚ کیٛاہ چھُ کَرُن زِندگی منٛز۔ گنٛڈٕ پکوڑن ہٕنٛدِس مِکسچرَس دیُت مےٚ أڑِس گنٛٹَس ریسٹ، تہٕ یَپٲرۍ کِنۍ کھٔژ وۄنۍ تیٖلَس گرٛکھ، یعنی کہِ تیٖل گژھِ گرٛکہٕ دیُن گژھُن، اَدٕ چھِ اَتھ منٛز پکوڑٕ بَناوُن۔ بہٕ بَناوٕ پکوڑ تہِ، سۭتی کَرو وۄستادَس مُتعلِق مٔزیٖد تہِ کَتھ باتھ۔ یِمَن وۄستادَن نِش مےٚ پوٚرمُت چھُ، تِم ٲسۍ سٮ۪ٹھٕے رٕتۍ وۄستاد۔ تِم ٲسۍ اَسہِ دُنیٲیی تعلیٖمہِ علاوٕ مذہبی تعلیٖم ہُنٛد تہِ درس دِوان، ییٚلہِ زَن نہٕ تِمَن سُہ ڈیوٗٹی ٲس آسان کینٛہہ۔ یُس تہِ کِتاب تِمَن پَرناوٕنۍ آسہِ ہا، سُہ کِتاب پَرناونہٕ پَتہٕ ٲسۍ تِم 5 مِنَٹ کَڑان تِمَن یا 3 مِنَٹ کُنہِ ساتَن، تِمَن 5 یا 3 مِنٹَن منٛز ٲسۍ اَسہِ تِم حدیٖث پاکَن ہِنٛزِ روشنی منٛز اخلٲقی تربیت تہِ کران۔ میانیو وۄستادو منٛزٕ یِم ییٚمہِ دُنیا درٛامٕتۍ چھِ، تِمن کٔرِن اللہ تعالیٰ أزکہِ دۄہ مغفرت، جنت الفردوس کٔرِنکھ عطا۔ تہٕ یِم حیات چھِ، تِمن دِیِن اللہ تعالیٰ زیٖٹھ عمر تہٕ بیٚیہِ تھٲینکھ صحت و سلامت۔ آمین یا رب العالمین۔ یَپٲرۍ کِنۍ چھِو تُہۍ وٕچھان زِ پکوڑ آیہِ اَکہِ سایڈٕ تیار، پَتہٕ دیُت مےٚ یِمَن پھیُر، تیٖتِس کالَس چھُنہٕ یِمَن چھیڑُن آسان کینٛہہ۔ وۄنۍ ییٚلہِ یِم اَصٕل پٲٹھۍ فرٛاے گٔے دوٚیمہِ طرفہٕ تہِ، وۄنۍ تُلۍ مےٚ تہٕ ترٛٲیِم یَتھ پَلیٹَس منٛز تہٕ یِتھَے کٔنۍ بَناوٕ بہٕ باقٕے پکوڑ تہِ تہٕ تۄہہِ سۭتۍ روزِ اُستادَس مُتعلِق کَتھ باتھ جٲری۔ وۄستاد سُنٛد مرتبہٕ چھُ سٮ۪ٹھٕے عظیٖم آسان تہٕ وۄستاد چھُ آسان قومُک معمار تہٕ أمۍ سٕنٛدٮ۪ن شانَن پٮ۪ٹھ چھُ آسان قومُک بار، ییٚلہِ یہِ ایٖماندٲری سان پَنُن فرض نِبایہِ۔ بہٕ کَرٕ أکِس وۄستاد سٕنٛز ییٚتٮ۪تھ ذِکِر، ییٚمۍ سُنٛد ناو اوس غلام احمد میٖر تہٕ سُہ اوس سٲنِس علاقَس منٛز سٮ۪ٹھٕے مشہوٗر۔ اگر أزکِس دورَس منٛز تیُتھ وۄستاد آسہِ، تٔمِس میلہِ پرٛٮ۪تھ دۄہ ایوارڈ۔ سُہ اوس نہٕ اَسہِ سکوٗلسٕے منٛز یوت پَرناوان، بلکہِ سُہ اوس مٔنٛزۍ مٔنٛزۍ سٹوٗڈنٛٹَن گَرٕ تہِ یِوان تہٕ گَرِکٮ۪ن سۭتۍ اوس سُہ کَتھ باتھ کَران، ییٚلہِ زَن وٕنکٮ۪ن پیرنٹَن أسۍ چھِ سکوٗل بُلاوان۔ اَمہِ علاوٕ اوس سُہ کُنہِ کُنہِ 5 بَجہِ پٮ۪ٹھ 6 بَجَن تام اَسہِ سکوٗل یِنٕچ دعوت دِوان تہٕ أسۍ ٲسۍ گژھان۔ تَتھ ٹایمَس منٛز تہِ اوس سُہ اَسہِ مذہبی تعلیٖم ہیٚچھناوان۔ اللہ تعالیٰ کٔرِن تِمن غریٖقِ رحمت۔ یَپٲرۍ کِنٮ۪تھ مۄکلٲے مےٚ سٲری پکوڑ بَنٲیِتھ۔ ماشاء اللہ، ماشاء اللہ، وٕچھتو پکوڑ کِتھۍ سپیشل بَنے۔ وۄنۍ بَناوو سپیشل لِپٹن چاے تہِ، یعنی کہِ ڈِفرنٹ طریٖقہٕ بَناوٕ بہٕ لِپٹن چاے۔ تہٕ یَتھ پٔتلَس منٛز ترٛاوٕ بہٕ کھنٛڈٕ ہن۔ ماشاء اللہ، ماشاء اللہ، مےٚ ٲس نہٕ پَتہ کھنٛڈَس ہیٚیہِ ریٚہہ تہِ۔ یہِ کھنٛڈٕ ہن کٲر مےٚ اَتھ پٔتلَس منٛز تہٕ وۄنۍ ترٛاوٕ بہٕ اَتھ منٛز دۄد۔ وٕچھتو تُہۍ، دۄد ترٛاونہٕ پَتہٕ چھُ یہِ اَتھ دۄدَس بالکل یِوان لِپٹن چاے ہُنٛد کَلَر، لِپٹن چاے ترٛاونہٕ وَرٲے تہِ۔ اَمہِ پَتہٕ ییٚلہِ اَتھ گرٛٮ۪کھ کھَسہِ تہٕ اَتھ منٛز کَرٕ بہٕ لِپٹن چاے تہِ ایڈ۔ مےٚ چھُ اَکُے کَپ چاے بَناوُن۔ چوٗنٛکہِ أسۍ ٲسۍ وۄستادَس مُتعلِق کَتھ کَران، میون فیورِٹ وۄستاد چھِ غلام احمد میٖر صٲبٕے، تہٕ تِکیٛازِ سُہ اوس اَکھ خاص وۄستاد، تیُتھ وۄستاد وۄتھِ نہٕ بیٚیہِ کانٛہہ یَتھ زمانَس منٛز کینٛہہ۔ سُہ اوس بار بار یہِ کَتھ دۄہراوان زِ وۄستاد گوٚو نہٕ سُہ، ییٚمِس نِش تُہۍ سکوٗلَس منٛز چھِو سبق پَران، بلکہِ وۄستاد گوٚو سُہ پرٛٮ۪تھ شخص، ییٚمِس نِش تُہۍ زِندگی ہِنٛدِس کُنہِ تہِ معاملَس مُتعلِق کانٛہہ اَکھ کَتھ ہیٚچھِو یا کانٛہہ اَکھ حرف یُس تۄہہِ ہیٚچھنایہِ، سُہ تہِ گوٚو اُستاد۔ یَپٲرۍ کِنٮ۪تھ کٔر مےٚ لِپٹن چاے تیار تہٕ وۄنۍ پھِر مےٚ یہِ کَپَس منٛز۔ بسم اللہ کٔرِتھ تُلو وۄنۍ أسۍ اَمہِ نعمتُک لطف۔ ماشاء اللہ، ماشاء اللہ۔ گنٛڈٕ پکوڑ تہٕ ٹمیٹو کیچپ چھُ بَڑٕ مَزٕدار لَگان تہٕ لِپٹن چاے سۭتۍ تہِ چھُ اَتھ سٮ۪ٹھٕے مَزٕ یِوان۔ ییٚلہِ تہِ أسۍ بَناوو تہٕ أسۍ چھِ دۄنوٕنی چیٖزَن سۭتۍ یِم گنٛڈٕ پکوڑٕ نوش کَران۔ ٲخرَس پٮ۪ٹھ چھَس بہٕ سارنٕے تِمَن وۄستادَن بیٚیہِ اَکہِ لَٹہِ مُبارک باد دِوان، یِم پنٛنٮ۪ن طٲلبہِ علمَن رٕژ تربیت چھِ کَران یا سماجَس منٛز یِم تہِ زِٹھۍ چھِ، زانَن وٲلۍ چھِ، تِم چھِ کٲنٛسہِ تہِ اِنسانَس جان مشوَرٕ دِوان، جان تربیت کَران، حوصلہٕ دِوان تہٕ تِمَن سارنٕے تھٲیِن اللہ تعالیٰ صحت سلامت، تۄہہِ سارنٕے سان۔ آمیٖن یا رب العالمیٖن۔ چوٗنٛکہِ وۄستادَس مُتعلِق کَرٕ ہا بہٕ واریاہ کَتھ، واریاہ کینٛہہ اوسُم وَنُن۔ وۄنۍ گوٚو تیٚلہِ گژھن ویٖڈیو لینٛگتھی، خصوٗصاً کَرٕ ہا بہٕ پنٛنِس باب صٲبَس مُتعلِق کَتھ، یُس مےٚ دوٚیِم وۄستاد چھِ، یعنی کہِ ماجہِ پَتہٕ چھِ مےٚ تٔمۍ کٔرمٕژ تربیت، خاص تربیت، ییٚمہِ تربیت کہِ وجہ سۭتۍ بہٕ تَتھ مُقامَس پٮ۪ٹھ وٲژٕس، ییٚتٮ۪تھ میون ناو آو سۄنہٕرۍ لفظو لیکھنہٕ۔ اللہ تعالیٰ کٔرِنَکھ غریٖقِ رحمت، قبر کٔرِنَکھ پُر نوٗر۔ یَپٲرۍ کِنٮ۪تھ تُل مےٚ گنٛڈٕ پکوڑن تہٕ لِپٹن چاے ہُنٛد لطف۔ وۄنۍ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیون لایک تہٕ پنٛنٮ۪ن سٲتھیَن سۭتۍ کٔرۍزیون شیئر۔ انشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپتھ بیٚیہِ کانٛہہ ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔